یل اس وچ مکان کیت گیٹ کیت قالین کس نوکری وول چکن اخ مسلہ چھ اکثر جائن وکنس پیش اماس اور امت مسلمہس من چھ ای مسلہ اخ غلط وکنس رائج گومت اس مسلہ چھ یہ کہ کیا دون عیزن درمیان حقوا نکاح کرت کنس افسوس چھ یہ کہ امت مسلمہ چھ دون عیزن درمیان نکاح کرن سمجھا نحوست اس ہم چھ ونا کہ دون عیزن درمیان گژھن نکاح کرن کین خاندر کرن کین اس یا بعض افراد چھ ونا نہ حقو کرت لیکن گڈنو خاندر گژھن دون عیزن درمیان کرن کین اس حالانکہ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ فرماوا کہ مے ہا سے کور نبی پاک صلی اللہ علیہ وسلم سے نکاح دون عیزن درمیان انداز لگے نبی سن ساروی کھو زیادہ محبوب خاندار اس حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ اس سی موج و امہ صدیقہ اس سی موج اور ساروی کھو اعلیٰ خاتون یمس سے نبی ساروی کھو زیادہ محبت اس اور دنیا ساروی کھو عظیم شخصیت پاک پیغمبر صلی اللہ علیہ وسلم تمو کور نکاح دون عیزن درمیان اور سون قوم سون معاشرے سے ونان کہ دون عیزن درمیان نکاح کرن چھ جائز کین یہ سنس معاشرس من جہالت اس یاد تو یو نکاح چھ اک نیک کام اس یہ چھ نیک عبادت اس یہ ہکو اس کن سات کرت یہ ہکو اس رمضانس مز کرت یہ ہکو دون عیزن درمیان تہ کرت یہ ہکو اس محرمس مز کرت یہ ہکو اس ہر وقت کرت اس لیکن المیہ چھ یہ کہ سنس معاشرم رواج چلیامت چھ اس چھن پت اسلام وچھا کین اس چھن پر شریعت وچھا کین اس چھن پت دین وچھا کین اس چھن پرسا علماء مسئلہ کہ ہکو کرت کہ نہ نہ اس رمضان مبارک برو ڈیٹ چھڑا گنڈ نہ بچ عیز پتہ دون عیزن درمیان خاندر کرنس ہسا چھ فلانی نقصان فلانی نقصان فلانی نقصان یہ اک بوڑ بار اس گناہ کر یم پھر کرو اراد انشاءاللہ سم انشاءاللہ اگر نکاح کر دون عیزن درمیان کیاز کہ یت کائنات مس ساروی کھت عظیم نکاح اس نبی پاک صلی اللہ علیہ وسلم کور حضرت عائشہ صدیقہ سے سہ گو دون عیزن درمیان امہ موجوب اس غلط مسئلہ رائے چھ سہ شور یم پھر ختم کرت انشاءاللہ اور سی تھی یہ مسلہ تہ یاد یہ کہین کہ دون عیزن درمیان کرو نکاح ام سی پی سنس نکاس یا رشتہ داری یا سنس معاشرس مز سنس گرس پہ غلط اثرات نہ بلکہ سانن گرن مز غلط اثرات چھ پی نکاس پہ غلط اثرات چھ پی سہ تل پی یل اس نکاس مز خاندرس مز بچی رشتہ سانس مز اس دینس آسا ترجیح دسمس کہین یل اس وچ مکان کیت گیٹ کیت قالین کس نوکری وول چھ کن شکل و صورت چھ کن یل یمن چیزن ترجیح دسنس تل چھ سہ نکاح ناکام گسس نکاس ناکام گسنچ وجہ چھ کہین ژہ کورت آتوار دہ ژندروار دہ بودوار دہ جمعہ دہ نکاح یا ژہ کورت دون عیزن درمیان نکاح یا کورت ژہ محرمس من نکاح یا کورت ژہ رمضانس من نکاح نہ اگر کن رشتس مز تہ چھو باسا خرابی چھ تتچ بنیادی وجہ چھ کہ اس چھ دینس آسا ترجیح دسمہ کہین اس چھ دنیا داری آسا ترجیح دسمس اور یہ وکنس سنس معاشرس مز عام گومت یہ وچن نوکری یہ وچن خاندان یہ وچن گرس یہ وچن پونسس قالین گیٹ وچنس یہ بالکل تہ ترجیح دین کہ دیندار چھا اخلاق وول چھا رب سنز پہچان چھا رسول صلی اللہ علیہ وسلم سے طریقن پر چھا پکا مالس ماج سے چھا ادب سے کت کرا خانداری سے روزہ اخلاق سے کنہ تم سن حقوق کریا پور کنہ کیا قرآن چھا زانا رب سن خوف چھا یم چھن اس بالکل وچھا کن اس کمن چیز ترجیح دیوان چھا دنیا داری اور پت چھا سرشت ناکام گسا اور پت چھا اس خالہ غلطی کت یہ گو دون عیزن درمیان تو سوچو پانے جہالت چھ سہی آسا اور غلطی چھ سہی آسا اور تان چھ اس دیوان وقت سہس دون عیزن درمیان یہ بالکل غلط دینداری دیو ترجیح کہاں تو کہاں رت کہاں چیز آنے نحوست سانہ گرم کہینس۔